السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کشمیٖر کِس تتھ أکِس واقعس مُتعلق کتھ کرٕنۍ، یُس بوٗزِتھ تۄہہِ بالکل شاک لگِوٕ۔ تُہنٛدیو کھۄرو تل ژَلہِ میٚژ نیٖرِتھ، بروسے گژھِوٕ نہٕ تۄہہِ کہِ یتھ ماہِ رمضان کِس رٮ۪تس منٛز تہِ یِیا کشمیٖرس منٛز یُتھ واقعہ پیش۔ کیٛاہ چھُ یہِ واقعہ گوٚمُت، سُہ سورُے ونو تۄہہِ بہٕ اتھ ویڈیوس منٛز۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وُنہِ تہِ میٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، ڈسٹرکٹ کۄلگام کِس رزلو کونڈ گامس منٛز چھِ أکِس مسجد شریفس اندر، یتھ زن صدیقی مسجد شریف چھُ ناو، تتہِ چھُ گوٚمُت دۄن گروپن درمیان لڑٲے۔ وننہٕ چھُ یِوان کہِ اکھ گروپ ہسا چھُ اوسمُت دیوبند برادری ہُنٛد تہٕ بیٛاکھ گروپ چھُ اوسمُت جمعیت اہل حدیث برادری ہُنٛد، یِمن زن پانہٕ ؤنۍ چھِ گٔمٕژ مسجدِ اندرٕے لڑٲے تہٕ 10 نفر چھِ اتھ منٛز گٔمٕتۍ زخمی اتھ لڑایہِ منٛز۔ دوستو، تُہۍ وٕچھِو کشمیٖرٕکۍ حالات کوٚتن پٮ۪ٹھ چھِ ووتمُت، ییٚتہِ زن انسان پننٮ۪ن پرٛانٮ۪ن گۄناہن یتھ برکت کِس رٮ۪تس منٛز معٲفی چھِ منٛگان، اتے چھِ کینٛہہ لُکھ مسجد شریفس اندر لڑٲے کران، اکھ أکِس پٮ۪ٹھ حملہٕ کران، یۄس مسجد شریف زن خٲلی عبادت کرنہٕ خٲطرٕ چھِ، منٛگہٕ منٛگ کرنہٕ خٲطرٕ چھِ۔ کیٛاہ تۄہہِ چھُوا باسان اکھ ایمان وول نفر کرِ یِژھ غلطی مسجد شریفس اندر؟ دوستو، فی الحال اوس سون یہِ ویڈیو توٚتام، مگر ویڈیوس بۄنہٕ کنہِ دیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر، بیٚیہِ کٔرزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام بِہِو سارنٕے خدا حافظ۔